اور یہِ لڑکی، أمۍ سُنٛد کم سونٛچ، یہِ چھُ تُلان غلط قدم أمِس لڑکس سۭتۍ۔ السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ تُہۍ ٲسِو تھمبنیل وٕچھِتھ یتھ ویڈیو کلپ پٮ۪ٹھ آمٕتۍ۔ اکھ دوست اکھ چھُ مےٚ کمنٹ کران، الزام کٲنٛسہِ دیُن، اتھ متعلق بنٲیتو ویڈیو کلپ۔ حالانکہ اسہِ چھِ اتھ متعلق ویڈیو کلپ اکھ بنٲومٕژ، لایو آیہِ تمہِ ساتن۔ ڈسکرپشنس منٛز چھُ لنک اینڈ سکرینس پٮ۪ٹھ تہِ آسہِ ویڈیو کلپ، اور تتہِ ہیٚکِو تُہۍ فوٹوس پٮ۪ٹھ ٹچ کٔرِتھ اور سُہ ویڈیو کلپ ہیٚکِو تُہۍ وٕچھِتھ۔ بہرحال، یتھ ویڈیو کلپہِ منٛز تہِ کرو امچ ذکر، کٲنٛسہِ اپُز الزام دیُن، یہِ کوتاہ گُناہ چھُ، اتھ متعلق کیٛاہ فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت ابو درداء رضی اللہ تعالیٰ عنہ روایت کران، فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یُس کٲنٛسہِ اپُز الزام دِیہِ اور سُہ عٲب آسہِ نہٕ تس منٛز موجود کینٛہہ اور سُہ شخص یِیہِ جہنمس منٛز ترٛاونہٕ اور تیٖتِس کالس یی نہٕ جہنم منٛز واپس کھالنہٕ کینٛہہ، ییٖتِس کالس نہٕ سُہ الزام پروف دی کٔرِتھ۔ ییٚمۍ شخصن اپُز الزام آسہِ کٲنٛسہِ دیُتمُت، کٲنٛسہِ آسہِ عزت گِرومُت، چاہے کٲنٛسہِ لڑکی، چاہے کٲنٛسہِ لڑکس، چاہے کٲنٛسہِ تہِ انسانس عزت آسہِ گِرومُت، امہِ اپُز تہمتہٕ سۭتۍ، اپُز الزام سۭتۍ، اور تٔمِس آسہِ یہِ عذاب، جہنمس منٛز آسہِ کرٛٮ۪کہٕ دِوان، واہ تہِ وٲے آسہِ کران، اور سُہ یی نہٕ جہنم منٛز واپس کھالنہٕ تیٖتِس کالس کینٛہہ، ییٖتِس کالس نہٕ یہِ اپُز تہمت دِنۍ ثبوت دی، پروف دی کٔرِتھ، تیٖتِس کالس یی نہٕ جہنم منٛز واپس کھالنہٕ کینٛہہ۔ آز یہِ عام گوٚمُت، آز چھِ تہمت دِوان۔ یہِ عٲب چھِنہٕ تٔمِس منٛز موجود آسان تہِ کینٛہہ، تَمہِ باوجود تٔمِس تہمت دِوان، بے عزتی کران، عزتہٕ والٲیی کران۔ اور یتھ معاشرس منٛز چھِ یتھ کُن نظر تراوان، کانٛہہ لڑکی چھِ آسان نیک، اصل، مگر اکھ لڑکہٕ چھِ گژھان تٔمِس دِوان تہمت، یہِ ہسا چھِ ییٚمہِ کیٹیگری ہٕنٛز کوٗر، مگر تٔمِس بِچارِ منٛز چھُنہٕ سُہ عٲب آسان کینٛہہ۔ اور یہِ لڑکی، أمۍ سُنٛد کم سونٛچ، یہِ چھُ تُلان غلط قدم أمِس لڑکس سۭتۍ، کیونکہ یہِ گژھِ نہٕ مےٚ بدنام کرُن کینٛہہ۔ تِم انسان بوٗزِن اصل پٲٹھۍ، یتھ فرمانس پٮ۪ٹھ کٔرِن غور، کیونکہ یہِ چھُ فرمومُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ پٮ۪ٹھ چھُ تۄہہِ ایمان، یہِ نبی سُنٛد فرمان چھُ، یہِ نبی رحمت صلی اللہ علیہ وسلم سُنٛد کلام چھُ، یہِ ہیٚکہِ نہٕ اپُز ٲسِتھ کینٛہہ۔ یُس اتھ اپُز آسہِ ونان، سُہ کتھ ونہِ بہٕ چھُس مُسلمان؟ اس لیے کٲنٛسے گژھِ نہٕ الزام دیُن غلط، یعنی کہ تہمت گژھِ نہٕ کٲنٛسہِ دِنۍ، کیونکہ یہِ چھُ سخت گُناہ، اتھ چھُ بیزار خدا تہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس تُہۍ سکرینس پٮ۪ٹھ فوٹو وٕچھان چھِو، اتھ پٮ۪ٹھ کٔرِو ٹچ۔ یہِ چھِ اتھے متعلق، اور یہِ ویڈیو کلپ تہِ وٕچھِو اور باقین تہِ کٔرزیو شیئر۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔